باقٕے کیٛاہ سا پَرو أسۍ پٲٹھۍ کیوٚم، أسۍ کَرو نَیہِ آز رِوِجَن یَتھ کٲشرِس، لہذا پَرو أسۍ ترٛیٚیِمہِ لیسنہٕ پٮ۪ٹھٕ پٲٹھۍ کیوٚم۔ پٲٹھۍ کیوٚم چھُ اَکھ فٲیدٕ منٛد زُو زاتھ۔ ریشم صنعت چھے پٲٹھۍ کیٚمۍ سٕنٛدِ سۭتۍ بارسَس آمٕژ۔ پوٹ یا ریشم چھُ أمۍ سٕنٛز لال۔ یہِ لال چھے نیٚبرٕ ہوا لٔگِتھ ہۄکھان، ہوٚکھِتھ چھُس نرم تہٕ نوزُک پنہٕ داو بنان۔ اَمہِ پنہٕ سۭتۍ چھُ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژٕ ییران۔ أتھی گۄژِ منٛز چھُ کینٛژن دۄہن ہٕنٛدِ باپتھ شۄنٛگان۔ تُلہٕ پن چھُ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خُراک۔ وُچھنہٕ چھُ آمُت 2-3 ساس کیٚمۍ ییٚمہِ 1 ٹن تُلہٕ پن کھٮ۪وان چھِ، چھُ 1 پونڈ ریشم تیار کران۔ ہندوستانس منٛز چھُ نوٚمہٕ کینٛہہ پٲٹھۍ کیٚمۍ زٲژ نٔوراونہٕ یِوان۔ تُلہٕ پٲٹھۍ کیٚمۍ، یِم پٲٹھۍ کیٚمۍ چھِ تُلہٕ پن کھٮ۪وان۔ کٔشیٖرِ منٛز چھُ یِہوٚے قٕسم نٔوراونہٕ یِوان۔ دوٚیِم، ٹسرٕ پٲٹھۍ کیٚمۍ، یِم چھِ اُتر پردیشس منٛز آسان تہٕ ارنڈی کُلہِ کِس پنس پٮ۪ٹھ چھُ پلان۔ نمبر 3، موگا پٲٹھۍ کیٚمۍ، یِم چھِ آسامس منٛز آسان۔ نمبر 4، ٲری پٲٹھۍ کیٚمۍ، یِم تہِ چھِ آسامس منٛز آسان۔ پٲٹھۍ کیوٚم چھُ پونٛپرٮ۪ن تہٕ پنہٕ پونٛپرٮ۪ن ہٕنٛدِس قبیٖلس سۭتۍ تعلق تھاوان۔ أمۍ سُنٛد بالغ رۄپ چھُ پونٛپُر تہٕ گۄڈٕ رۄپ موہر ہیوٗ کیوٚم۔ بالغ تُلہٕ پٲٹھۍ کیوٚم چھُ سفیدی مٲیِل رنٛگ آسان۔ جسم چھُس آسان پوٚتُر۔ یہِ چھُنہٕ کانٛہہ غذا کھٮ۪وان۔ گۄژٕ منٛز نیٖرِتھ چھُ یہِ صرف 2 یا 3 دۄہَن زِنٛدٕ روزان، یَتھ دوران نرس تہٕ